پیارے بچو، السلام علیکم۔ أزکِس ویڈیوَس منٛز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖریُک سبق چاروٲے۔ داند، گُر، ووٚژھ، ٹانٛگہٕ۔ اسلم، گُر کیٛاہ چھُ کران؟ اسلم چھُ وَنان، گُر کیٛاہ چھُ کران؟ اکرم چھُ جواب دِوان، ٹانٛگَس لَمان۔ یعنی اکرم چھُ أمِس جواب دِوان اسلمَس کہِ گُر چھُ ٹانٛگَس لَمان۔ اسلم، خر کیٛاہ چھُ کران؟ اکرم، بوٗر سَران۔ یعنی اسلم چھُ بیٚیہِ سوال کران اکرمس کہِ خر کیٛاہ چھُ کران؟ یعنی اکرم چھُس جواب دِوان، بوٗر سَران۔ یعنی اکرم چھُ أمِس جواب دِوان اسلمس کہِ خر چھُ بوٗر سَران، یعنی یُس خر سٕنٛز کٲم چھِ، أمۍ سٕنٛز کٲم چھِ بوٗر سَرُن۔ اسلم، گاو کیٛاہ چھِ دِوان؟ اکرم، دۄد۔ یعنی اسلم چھُ اکرمس پرٛژھان کہِ گاو کیٛاہ چھِ دِوان؟ اکرم چھُس وَنان، گاو چھِ دِوان دۄد۔ اسلم، داند کیٛاہ چھُ کران؟ اکرم، اَلہٕ بَنہِ لَمان۔ یعنی اسلم چھُ اکرمس بیٚیہِ پرٛژھان کہِ داند کیٛاہ چھُ کران؟ اکرم چھُس جواب دِوان کہِ اَلہٕ بَنہِ لَمان، یعنی داند سٕنٛز کٲم یُس چھُ، سُہ چھُ اَلہٕ بَنہِ لَمُن۔ خر چھُ ساران بوٗر، یعنی خر سٕنٛز کٲم چھِ بوٗر سارُن، یعنی خر چھُ بوٗر ساران۔ گُر چھُ لَمان ٹانٛگَس، یعنی گُرۍ سٕنٛز کٲم چھِ ٹانٛگَس لَمٕنۍ۔ داند چھُ لَمان اَلہٕ بَنہِ، یعنی داند سٕنٛز کٲم کیٛاہ چھِ؟ سُہ چھُ اَلہٕ بَنہِ لَمان۔ گاو چھِ دِوان دۄد، یعنی گاوِ ہٕنٛز کٲم کیٛاہ چھِ؟ دۄد دیُن۔ ووٚژھ چھُ چٮ۪وان دۄد، یعنی ووٚژھ چھُ چٮ۪وان دۄد۔